ییٚتہِ چھُنہٕ عقل مند کس، ییٚمِس جعل سٲزی تگہِ کرٕنۍ، ییٚمِس چالٲکی تگہِ کرٕنۍ، ییٚمِس دھوکہٕ تگہِ بیٚیِس مُسلمان بٲیِس یا انسانس دیُن، یا ییٚمِس اپُز توٚگ ونُن، ییٚمِس اپزیو قسمو سۭتۍ توٚگ پننِس بزنسس کیٛاہ بخشِنۍ؟ جلا، ترقی بخشِنۍ۔ تٔمِس چھِ دپان، یہِ گوٚو اہلِ عقل۔ تہٕ رۄب دپان تٔمِس، یہِ چھُ پاگل۔ ژٕ چھُکھ دپان تٔمِس، یہِ گوٚو اہلِ عقل، یہِ چھُ چالاک، فطین، ریشنل۔ رۄب دپان، تُہۍ یِم ہاو چھِ بیوقوف انسان۔ رۄب دپان، یِمن گوٚو دُنیاہس تہِ خسار، ٲخرتس تہِ لوٚگ نہٕ یِمن کِہیٖنۍ پلہِ، ٲخرت تہِ چھُ پتہٕ تباہ تہٕ برباد۔ اللہ رب العزت بچٲیِن۔ امے آیو وننہٕ ہاو مُسلمانو، مُسلمان یس ونہان، تی بنۍ زِ ہا۔ کیٛاہ مُسلمانو چھُ کوٚرمُت نظرِ تل، تی أنۍ زِ ہا۔ اللہ اکبر۔ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رِزق سوزی حق دِلس نقشے توکل أنۍ زِ ہا۔ أسۍ چھا کران یہِ؟ گوٚو مُسلمانو جعل سٲزی منٛز چھُ نیران، اتھ چھُنہٕ زیادٕ ٹایم نیران کینٛہہ۔ اتھ اپزِ چھُنہٕ زیادٕ ٹایم نیران، دھوکہٕ بٲزی چھُنہٕ زیادٕ ٹایم نیران کینٛہہ۔ گوٚو مُسلمانو، رۄب چھُ فرمان، الذین آمنوا، تِم لوٗکھ یِمو ایمان اوٚن، تِمے ہسا چھِ اہلِ عقل، تِمے ہسا چھِ عقلہِ وٲلۍ۔ گوٚو مُسلمانو، ایمان وولُے چھُ عقلہِ وول۔ مےٚ کٔرۍزیو معاف، ییٚتہِ ییٚلہِ کٲنٛسہِ توحیٖد پسنٛدس یا اہل الحدیثس تہِ پٮ۪وان کانٛہہ مسلہٕ، یہِ گژھان کٔمِس مشورٕ ہیٚنہِ؟ بے نمٲزِس۔ أمِس نہٕ اَمہِ ساتہٕ روزان ہوش، بہٕ کیٛاہ چھُس یہِ کران؟ پھلٲنۍ تو نٮ۪ماز نہ زانی سُہ کینٛہہ، دیٖن نہ چھُس پتہ کینٛہہ، مگر ہُہ چالاک چھُ زبردست، زبردست چالاک۔ کیٛازِ ہو؟ تو اگر نہٕ مےٚ تٔمۍ مشورٕ دِتیٛاو، بہٕ گٔیاس خسارس اندر۔ بھئی، مےٚ گٔیاو گاٹہٕ، اتو سا چھُ بیوقوف۔ رۄب دپان، یہِ چھُ پاگل، ژٕ چھُس دپان، یہِ چھُ اہلِ عقل۔ گوٚو مُسلمانو، انسان گژھِ نہٕ یہِ کرُن، یُس پٔزۍ پٲٹھۍ ایمان وول آسہِ، سُہ ایمان وٲلِس مشورٕ، سُہ نماز گُزارس مشورٕ۔